حضرتن تہِ کریاو نا واریاہو کٲفرو مطالبہٕ۔ ابو جہلن ووٚن، عتبان ووٚن، اگر تُہۍ زوٗنہِ کٔرِو زٕ ٹُکڑٕ، أسۍ مانو خۄداے سُنٛد نبی چھُو تُہۍ۔ حضرت کھٔتۍ جبل ابو قبیسس پٮ۪ٹھ۔ زوٗنہِ کُن کٔرِکھ اِشارٕ، تتھ گٔے زٕ حصہٕ، اکھ ییٚمہِ سایڈٕ تہٕ بیٛاکھ۔ تِمو کریاو قسم، أسۍ حض مانو تیٚلہِ۔ حضرتو فرمووُکھ، اے ابو جہل، وٕچھان چھِو؟ اے مکہ کیو کافرو، وٕچھان چھِو حض، زوٗنہِ گٔے زٕ ٹُکڑٕ۔ اہن حض، یہِ چھُ سانٮ۪ن چشمن پٮ۪ٹھ جادوٗ کوٚرمُت، اوے چھِ أسۍ یٔتھۍ یِوان۔ ژٕ چھُکھ جادوٗگر، نعوذ باللہ من ذالک، اوے چھُ یہِ۔ اگر وۄنۍ کانٛہہ دوٗریُک کانٛہہ گوٲہی دی، أسۍ مانہوتھ ژٕ۔ ابن حجر عسقلانی فرماوان، ییٚلہِ دوٗرِکۍ آیہِ، کفارو ووٚن یِمن، ہو، تُہۍ تہِ وٕچھاوا زوٗنہِ گٔے زٕ ٹُکڑٕ؟ تِمو دوٚپُکھ، ہاں، أسۍ تہِ وٕچھاے۔ دوٚپُکھ، نالایق چھِو تُہۍ تہِ، ؤسنو تُہۍ تہِ تیٚلہِ تُف، تُہۍ تہِ چھِو جادوٗ کوٚرمُت چشمن۔ یعنی مونُکھ نہٕ کِہیٖنۍ تہِ۔ بہرحال، تِمن دۄہن ٲس پتہ لگان قبوٗل چھا کِنہٕ رد چھِ۔ خبر تۄہہِ آوا سمجھ کِتھ پٲٹھۍ؟ أتی اوس فٲصلہٕ گژھان۔ یُتھُے قابیٖل سٕنٛز مردوٗد گٔے اور ہابیٖلس قبوٗل گٔے، ہُم دوٚپ، یے میلہِ أمۍ سٕے حسیٖن لڑکی۔ تٔمۍ أنۍ تلوار تہٕ نِیَن أمِس گردنٕے تھوٚد تُلِتھ۔ مۄکلٲوٕن کٲمٕے ہابیٖل سٕنٛز۔ کوٗتاہ بوٚڑ بار گۄناہ کوٚرُن۔ تقریباً چھُ یِہوٚے قابیٖل ابتداہس منٛز، تَمہِ برونٛٹھ چھُنہٕ نہ ییٚمۍ زٔمیٖنن گۄناہ وٕچھمُت، نہ آسمانن گۄناہ وٕچھمُت۔ پانٛژھ گۄناہ چھُ سُہ ابتداہس منٛز کران۔ گۄڈٕنیُک گۄناہ خۄداے سٕنٛز بغاوت۔ تَمہِ برونٛٹھ ٲس نہٕ یہِ بغاوت ییٚمۍ دُنیاہن تہٕ زٔمیٖنن وٕچھمٕژ کینٛہہ۔ تَمہِ برونٛٹھ اوس نہٕ کانٛہہ باغی آمتُے دُنیاہس منٛز۔ گۄڈٕنیتھ چھُ بغاوت کران کُس؟ قابیٖل۔ گۄڈٕنیتھ کوٚر حسد یتھ دُنیاہس منٛز قابیٖلن۔ گۄڈٕنیتھ کوٚر قتل یتھ دُنیاہس منٛز قابیٖلن۔ گۄڈٕنیتھ کٔر والدینن ہٕنٛز نافرمٲنی قابیٖلن۔ اور گۄڈٕنیتھ چھُ رشتہٕ پھٕٹراوان قابیٖل۔ کٔژ نافرمٲنی؟ کیازِ کٔرٕن؟ سمجھ آو کٲنٛسہِ؟ یعنی أمۍ کٔرۍ ییٖتیٛاہ عظیٖم پانٛژھ گۄناہ، والدین تہِ کٔرِن ناراض، خۄداے تہِ کوٚرُن ناراض، قتل تہِ کوٚرُن، رشتہٕ تہِ پھٕٹرووُن اور حسد تہِ کوٚرُن۔ کیازِ؟ نفس نہٕ کینٛہہ، لڑکی۔ کیٛاہ؟ سمجھ آو تۄہہِ؟ لڑکی، امی لڑکی کٔرۍ خبر کۭتیٛاہ نوجوان تباہ تہٕ برباد۔ چھِنہ أڑۍ آسان بِچٲرۍ، نہ تِمن پننہِ زندگی ہٕنٛز اتا پتہ، تِمن نہٕ پَیی آسان أسۍ کتہِ، نہ تِمن راتس آرام تہٕ نہ تِمن۔ تِم گٔے بِچٲرۍ پرنہِ، تورٕ چھِ یِوان تِم بِچٲرۍ تِتھی ہی واپس خۄشکٕے۔ اَڑٮ۪ن گوٚو فیوٗچر تباہ تہٕ آخرت گوٚو سارنٕے یِمن بِچارٮ۪ن تبٲہی۔ یہِ کتہِ چھُ آخرت؟ گۄڈٕ چھُ آخرتس نۄقصان کران۔ دَپان کوچِنٛگ کرنہِ گژھان، یِم آسان بِچٲرۍ نژان أڑۍ۔ مول آسان بِچور اُمید تھٲیِتھ کہِ بیٹا یی پٔرِتھ، پتہٕ دی سُہ ایگزام تہٕ سُہ ہسا کرٮ۪م نیٖٹ کالِفاے، سُہ ہسا بنٮ۪م مُلٲزِم تہٕ سُہ بنٮ۪م انجیٖنر تہٕ سُہ بنٮ۪م ہُہ۔ سُہ آسان بِچور خاکس پٮ۪ٹھٕے واتنومُت۔ تٔمۍ مول تہِ پنٕنۍ زندگی ٲسٕن تباہ کٔرمٕژ۔ اَوَے چھُ سٲنۍ اکابر فرماوان، "حسنِ فانی پر اگر تو جائے گا، یہ منقش سانپ ہے ڈس جائے گا۔" حسنِ فانی پٮ۪ٹھ گٔژھۍ زِ نہٕ، یہِ چھُ مِٹن وول حسن، یہِ چھُ فٲنی حسن۔ کٔژَن تام ؤرین روزِ أمِس خاتوٗنہِ حسن، اولاد جوڑا زایس، پتہٕ چھَس ڈٮ۪کس تہِ گیٖنۍ کھسان تہٕ بٕتھِس تہِ، پتہٕ چھُس کمر تہِ جُکان، أمِس چھُنہٕ پتہٕ حسن و جمال روزان کینٛہہ، أمِس کُن چھُنہٕ بُڑٕ تہِ کران وۄنۍ وٕچھُن گوار۔ نوجوان سٕنٛز چھَنہٕ یِہوٚے، مۄکلے أمۍ سٕنٛز حسنٕچ داستان، مگر زندگی خبر کۭژاہ برباد۔ یِم آز بُجہِ چھِ، یِم بِچٲرۍ کمر لٹکٲیِتھ پکان، یِمن نہٕ بٕتھِس پٮ۪ٹھ وۄنۍ ماز چھُ کینٛہہ، تِمن چھِ أڈجے ہوت، تِم تہِ آسہٕ پننِس دورس منٛز مِس آسنا، مِس کشمیر تہٕ مِس سرینگر تہٕ مِس فلٲنی علاقہٕ چھِ آسان آز، تِمن پٮ۪ٹھ تہِ ٲسۍ خبر کۭتیاہ دیوان، تِمو ذٔریعہٕ تہِ کوٚر خبر کۭتیاہ پنُن آخرت تباہ تہٕ برباد۔ البتہ درٛاو کیٛاہ نتیٖجہٕ؟ نتیٖجہٕ درٛاو صِفر، تٔمِس کُن چھُنہٕ وٕچھُن وۄنۍ کانٛہہ گوارٕ کران حض۔ اس لیے فرمووُکھ، "حسنِ فانی پر اگر تو جائے گا، یہ منقش سانپ ہے ڈس جائے گا۔" یہِ چھُ ڈسن وول سرف، یہِ دِیہِ ٹۄپھ۔ اور خبر کۭتیاہن ڈنک لگووُن، خبر کۭتیاہ نوجوان گٔے بِچٲرۍ دُنیا نِش تہِ برباد تہٕ آخرت نِش تہِ برباد۔ بہٕ گوس بیان کرنہِ 2 ؤری برونٛٹھ أکِس جایہِ، بیان مۄکلوم کٔرِتھ، أکۍ نفرن دوٚپ، نوجوانن دوٚپُن، "مولوی صٲب، مےٚ چھِ کتھ کرٕنۍ۔" مےٚ ووٚنُس، "وَن۔" دوٚپُن، "الگ کرٕ ہا بہٕ تنہا ژےٚ سۭتۍ کتھ۔" کمرس منٛز ژاے، واریاہ بٔڑ داستان ؤنۍ تٔمۍ۔ خلاصہٕ اوس، دوٚپُن، "مےٚ حض کریاو نیٖٹ کالِفاے، بہٕ گوس کوچِنٛگ کرنہِ۔ کوچِنٛگ کرنس دوران گٔے أکِس لڑکی سۭتۍ تعلقات شروع۔ تمہِ بعد گٔے تعلقات، یعنی ژھیٚنۍ پتہٕ یِم تعلقات۔ مےٚ گوٚم ٹینشن سوار، گۄڈٕ چیوٚو مےٚ سگریٹ۔ تمہِ برونٛٹھ کیٛاہ اوس؟" دوٚپُن، "تہجد گُزار اوسُس۔" أمۍ نوجوان ووٚن پانے، ووٚنُن حض، دوٚپُن، "تہجد گُزار اوسُس۔ پتہٕ ییٚلہِ یہِ گوٚو، پتہٕ چیوٚو مےٚ سگریٹ، نٮ۪ماز مۄکلے، تہجدس چھِنہٕ کتھٕے۔" دوٚپُن، "چٮ۪وان چٮ۪وان چرس، پتہٕ برونٛٹھ بیٛاکھ قدم تہٕ شراب۔" دوٚپُن، "پتہٕ اوسُس انجیکشن کران پننِس پانس۔ پتہٕ لٔج گرِکٮ۪ن تہِ پتہ، محلہٕ والٮ۪ن تہِ پتہ۔ تٔمۍ ووٚن مےٚ ودان ودان بِچٲرۍ، دوٚپُن، "مولوی صٲب، سٲنِس گرس منٛز چھُ ہوٗنِس وُکت، مےٚ چھے نہٕ تیٖژ وُکت تہِ گرس منٛز کینٛہہ۔ محلہٕ وٲلۍ تہٕ گامہٕ وٲلۍ چھِ مےٚ کُن وٕچھِتھ تھۄکہٕ لگاوان، یِم مےٚ عزت تہٕ احترام ٲسۍ کران۔" کٔمۍ لگوس ڈنٛگ؟ کیٛاہ ووٚن حضرتو؟ "حسنِ فانی پر اگر تو جائے گا، یہ منقش سانپ ہے ڈس جائے گا۔" وۄٹھ کۭژاہ لگاوان یِمن کٔدلو پٮ۪ٹھ حض؟ کٕمو لگوو؟ یِموٕے بِچاریو، یِموٕے عشقِ مجازی ہٕنٛدیو سوارو بِچاریو، یِموٕے لگٲے وۄٹہٕ۔ بٔچِیو، نوجوانو۔ بہٕ گوس پٔتمہِ لٹہِ سوپور، آسہِ تِمو لگومُت تتہِ، یُس دریاے جہلم پٮ۪ٹھۍ کِنۍ کٔدل پکان بادام باغ نِش، تتھ تِمو لگٲومٕژ جٲلۍ۔ مےٚ ووٚنُکھ، "یِتھ کٔنۍ لگوو جٲلۍ یِمن؟" دوٚپُکھ، "یِم ٲسۍ نا نوجوان لگاوان ییٚتہِ پٮ۪ٹھ کوٚت؟ دٔریاوس منٛز وۄٹھ۔ اَوَے دوٚپ یِمو علاقہٕ والیو گورنمنٹس، ہے، برائے مہربٲنی یتھ لگٲیتو جال أنٛدۍ أنٛدۍ، کانٛہہ گژھِ نہٕ وۄٹھ لگاوُن کینٛہہ۔" أڑۍ خودکشی کران، أڑۍ پاورس لاگان پان، أڑۍ پھٲسۍ دِوان۔ أکۍ کوٚر مےٚ فون، دوٚپُن، "نہ حض، زٕ خودکشی گٔے۔" مےٚ ووٚنُس، "ہے، کتہِ کتہِ؟" دوٚپُن، "اکھ أکِس علاقس منٛز، بیٛاکھ بیٚیِس علاقس منٛز۔" دوٚپُن، "بہٕ أکسٕے وقتس منٛز، یتھ علاقس منٛز کٔر لڑکی، ہۄتھ علاقس منٛز کٔر لڑکن۔" مےٚ ووٚنُکھ، "یِمن آسہِ کینٛہہ تعلقات پانہٕ؟" دوٚپُن، "اہن حض، بالکل تعلقات ٲسۍ۔ یِمو اوس وۄنۍ بِچاریو پلاننگ کٔرمٕژ، بیک وقت نِمو کیٛاہ کٔرِتھ؟ زندگی ختم۔" کیٛاہ میلیو؟ نہ دنیا آباد، نہ خدا ہی ملا، نہ وصالِ صنم، نہ ادھر کے رہے، نہ ادھر کے رہے۔ دنیا تہِ تباہ تہٕ آخرت تہِ تباہ۔ أمۍ مچو تبٲہی، یہِ چھُ فتنُک ذٔریعہٕ۔ حضرت کیٛاہ فرمو؟ "ما ترکت بعدی فتنة أضر علی الرجال من النساء۔" میانیو امتیو، مےٚ چھُنہٕ دُنیاہَس منٛز پننہِ زندگی بعد کٕہٕنۍ بوٚڑ بار فتنہٕ ترٛوومُت مردن خٲطرٕ، یوٗتاہ بوٚڑ بار فتنہٕ مےٚ مردن خٲطرٕ خواتیٖن ترٛایہِ۔ فتنُک معنی آزمٲیشہِ ہُنٛد ذٔریعہٕ۔ یِتھ پٲٹھۍ قرآنس منٛز چھُ، "انما اموالکم و اولادکم فتنة"، مےٚ ہسا بنوو اولاد تہٕ بیٚیہِ یہِ دُنیا تُہنٛدِ خٲطرٕ فتنُک ذٔریعہٕ، آزمٲیشہِ ہُنٛد ذٔریعہٕ، امتحانُک ذٔریعہٕ۔ امیُک معنی گوٚو، اے والد صٲب، اولاد سٕنٛدِ ذٔریعہٕ کرے بہٕ امتحان، مال ذٔریعہٕ کرے بہٕ امتحان۔ اوے فرمو حضرتو، "فاتقوا الدنیا"، اکھ کٔرزیو پرہیز دُنیا نِش، یعنی تُہُنٛد دُنیا گژھِ نہٕ تُہنٛدِس آخرتس نۄقصان کرُن۔ یا چھُ کمیُک؟ یہِ چھُ آزمٲیشہِ ہُنٛد ذٔریعہٕ۔ واریاہ بِچٲرۍ نادان، تِم چھِ آخرتس نۄقصان کران دُنیا ذٔریعہٕ۔ نہ حض مولوی صٲب، گرٛاہک اوس نا، کتہِ ہٮ۪کہٕ ہا بہٕ نٮ۪ماز پٔرِتھ؟ کتہِ ہٮ۪کہٕ ہا بہٕ روزٕ تھٲوِتھ؟ مےٚ چھُنا واریاہ سخت کٲم۔ یہِ گٔے اکھ حماقت۔ آباد یُس تا ابد زندگی چھِ، سۄ کرٕنۍ برباد کمہِ ذٔریعہٕ؟ یِمو چند لمحاتو ذٔریعہٕ۔ یتھ قرآنِ پاک فرمو، "متاع الغرور"، ہے، یہِ ہسا گوٚو دھوکُک سامان۔ "اعلموا انما الحیاة الدنیا لعب و لہو"۔ میانیو بندو، یہِ کتھ سمجھِو، یہِ دُنیٲوی زندگی چھِ بس کھیل تماش، بس چھُ کھیل تماش، باقٕے چھُنہٕ أمِس زندگی ہُنٛد کانٛہہ تیُتھ۔ ییٚتہِ چھِ أڑۍ بِچٲرۍ خوابس منٛز، أڑۍ خۄش، ٹھِٹھال ماران، نہ حض مےٚ نیوٗ وایٹ پیلس کھڑا کٔرِتھ۔ نہ حض، مےٚ نیوٗ یوٗتاہ تہٕ تیوٗتاہ کمٲیِتھ۔ یہِ چھُ خواب سٲری۔ حضرت عمر فاروق کیٛاہ فرماوان؟ "الناس ینامون"، سٲری انسان چھِ شۄنٛگِتھ، شۄنٛگِتھ۔ سٲری انسان چھِ شۄنٛگِتھ۔ "اذا ماتوا"، ییٚمہِ دۄہ مرن انسان، "انتبہوا"، تمی دۄہ گژھن بیدار۔ توٚتام چھِ سٲری خوابِ غفلتس منٛز۔ کانٛہہ چھُ خوابس منٛز افسر تہٕ کانٛہہ چھُ بادشاہ۔ نہ روزِ بادشاہ سٕنٛز بادشاہت بیدار گژھنہٕ بعد، نہ روزِ مالدار سٕنٛز مالدٲری، نہ روزِ پیلس وٲلۍ سُنٛد پیلس، اور نہ روزِ دُکاندار سٕنٛز دُکاندٲری، نہ روزِ افسر صٲبٕنۍ افسری۔ سٲری چھِ بالکل تنے تنہا۔ رۄب کیٛاہ فرمایہِ؟ "لقد جئتمونا فرادا"، کیٛاہ ژٕ آوکھا تنے تنہا اَسہِ نِش؟ کِتھ پٲٹھۍ؟ "کما خلقناکم اول مرة"، یِتھ پٲٹھۍ اَسہِ ژٕ گۄڈٕنِکہِ لٹہِ پٲدٕ اوسُکھ کوٚرمُت۔ ییٚلہِ گۄڈٕنٮ۪تھ آیو دُنیاہَس منٛز، کِتھ پٲٹھۍ اوس؟ یہِ اوس نہٕ بِچور انڈر شرٹہِ ہُنٛد تہِ مٲلِک کینٛہہ، یہِ اوس نہٕ موزُک تہِ مٲلِک کینٛہہ۔ کِنہٕ اوس؟ أمِس اوس نہٕ 50 رۄپیَن ہُنٛد بِچٲرِس موزٕ تہِ لٲگِتھ کینٛہہ۔ رۄب فرمایہِ، تِتھَے پٲٹھۍ آوُکھ، یِتھ پٲٹھۍ ژٕ أسۍ گۄڈٕنِکہِ لٹہِ پٲدٕ کَریاوُکھ۔ نہ مال تہٕ نہ دولت کِہیٖنۍ نہٕ۔ بخاری منٛز کیٛاہ چھُ؟ ییٚمہِ ساتہٕ قیامت برپا گژھِ، اللہ تعالیٰ کَرِ اکھ اعلان۔ کیٛاہ اعلان کَرِ؟ "أین الجبارون"، جابر کَتہِ؟ "أین المتکبرون"، متکبر غروٗر وٲلۍ کَتہِ؟ "أین الملوک"، بادشاہ کتہِ؟ سٲری آسن خاموش۔ قرآنِ پاکن کیٛاہ فرمو؟ "وخشعت الاصوات"، سارے آواز آسن خاموش۔ نہ کرِ فرعون کانٛہہ کلام، نہ کرِ ہامان کلام، نہ کرِ چنگیز خان کلام، نہ کرِ دُنیاہُک کانٛہہ بوٚڑ بار بادشاہ کلام۔ "وخشعت الاصوات"، سارے آواز آسن پست گٔمژٕ، خاموش۔ "فلا تسمع الا ہمسا"، اے قرآن پرن والیا، ژٕ بوزکھ نہٕ الا ہمسا مگر بِن بِناہٹ۔ بس کھکھڑاے آسہِ گژھان، تمہِ سوا کانٛہہ آواز آسہِ نہٕ کینٛہہ۔ خاموش آسن سارے آواز، کانٛہہ بادشاہ ہیٚکہِ نہٕ کلام تتہِ کٔرِتھ کینٛہہ، کٕہٕنۍ، بالکل سناٹا آسہِ، بس یِہوٚے کھکھڑایا وکھڑایا گژھِ۔ سمجھ چھا تۄہہِ میٲنۍ کتھ یِوان؟ اللہ تعالیٰ کیٛاہ فرمایہِ؟ "لمن الملک اليوم"، کتہِ چھُ بادشاہ؟ اور بخاری شریفس منٛز چھُ، ییٚمہِ دۄہ اللہ تعالیٰ کیٛاہ کرِ؟ زٔمیٖنس لپیٹہِ۔ "ویطوی السماء بیمینہ"، آسمان پننِس دستِ پاکس منٛز یوں لپیٹہِ۔ پتہٕ کرِ اللہ تعالیٰ، کتہِ چھُ آز بادشاہ؟ کتہِ چھُ فلٲنی تہٕ فلٲنی؟ کانٛہہ آواز آسہِ نہٕ کینٛہہ، سٲری آسن خاموش، سٲری زن آسن موٗدمٕتۍ، زن آسن آواز گوٗنٛگی گٔمژٕ، زن آسن کٔلۍ سٲری۔ رۄب فرماوان، ییٚلہِ نہٕ کانٛہہ جواب دی کینٛہہ، رۄب فرمایہِ، للہ الواحد القہار۔ آز چھِ سٲنی بادشاہت، أسی چھِ حقیٖقی بادشاہ۔ نہ آو کانٛہہ بادشاہ بٔنِتھ، نہ آو کانٛہہ افسر بٔنِتھ، سٲری چھِ بِچٲرۍ ننٛگے، حفاة عراة غرلا، نہ کھۄرن کینٛہہ، نہ تالہِ پٮ۪ٹھ کینٛہہ، نہ بدنس پٮ۪ٹھ کینٛہہ، نہ غیر مختون چھُ یہِ، ختنہٕ تہِ چھُس نہٕ کٔرِتھ کینٛہہ۔ یِتھ پٲٹھۍ گۄڈٕنٮ۪تھ زایو، تِتھَے پٲٹھۍ گوٚو بیٚیہِ قیامتٕکۍ دۄہ کھڑا۔ یہِ حالت چھِ، وۄنۍ کَتھ چھُ غروٗر کَرُن؟ حضرت عمر فاروق کیٛاہ فرمان؟ لُکھ چھِ شۄنٛگِتھ، ییٚمہِ دۄہ یِم مَرن، تَمی دۄہ گژھن۔ بہٕ چھُس وَنان پننہِ زبٲنۍ منٛز، تَمی دۄہ یی سمجھ، کھرس کُس اوس سوار تہٕ گُرِس کُس اوس سوار۔ تَمی دۄہ تَرِ فِکرِ حظ۔ چھِنہ واریاہ بِچٲرۍ ییٚتہِ گُرِس سوار حظ، دَپان، ہُہ چھُ تہٕ یہِ چھُ۔ مےٚ یوٗتاہ بوٚڑ مکان، مےٚ یوٗتاہ بوٚڑ شاپِنٛگ ہال بنوو، مےٚ یوٗتاہ دولت کموو، مےٚ یوٗ کوٚر تہٕ تیوٗ کوٚر، میٲنۍ بٔچی ایئر ہوسٹس چھِ، بیٛاکھ چھُم دُبے منٛز تہٕ بیٛاکھ، سُہ چھُ بِچور گُرِس کھٔسِتھ۔ عمر فاروق فرماوان، ییٚمہِ دۄہ مَرٮ۪کھ اِنسان، تَمی دۄہ تَری سمجھ، کھرس اوسکھا سوار کِنہٕ گُرِس اوسُکھ سوار۔ تَمی دۄہ تَرِ سارے حقیٖقت کھُلن تَمی دۄہ۔ رۄب فرمان، کیٛاہ کرو یِم نقلی أچھ کرو أسۍ بنٛد، حقیٖقی چشمہٕ کھُلاوہوس۔ کیٛاہ چھُ قرآنِ پاکس منٛز آیت؟ ییٚمہِ دۄہ قیامت برپا گژھِ، رۄب فرماوان، چانہِ أچھن، فکشفنا عنک غطاءک، أسۍ ہسا تُلو چانٮ۪ن أچھن ہُنٛد پردٕ تھوٚد۔ فبصرک الیوم حدید، چٲنۍ نگاہ وٕچھ واریاہ تیز۔ یعنی تہِ وٕچھِن آز تام أتھۍ آیاوُس، وۄنۍ وٕچھ حقیٖقت۔ ہوٚتام ٲس یہِ دھوکھس منٛز۔ چھِنہ یِتھ پٲٹھۍ جادوٗ کران کٲنٛسہِ، جادوٗگر کیٛاہ چھُ کران؟ لڈوٗ ہاوان، کِتا ہاوان، محل خانہٕ ہاوان، سُہ کیٛاہ چھُ کران؟ سُہ چھُ اِنسانس چشمن پٮ۪ٹھ جادوٗ کران۔ نہ چھَنہٕ حقیٖقت تہِ آسان کینٛہہ۔ سُہ چھُ اِنسانس تیُتھ تصرُف کران چشمن پٮ۪ٹھ، تٔمِس چھُ باسان، یہِ گوٚو مکان، یہِ گٔے دولت، یہِ گٔے فلٲنی چیٖز، یہِ گٔے دُلہن تہٕ یہِ گوٚو دُلہا۔ چھُنہ سُہ واریاہ چیٖز ہاوان، تُہۍ وٕچھان ٲسِو برونٛٹھ حظ۔ آز تہِ چھُ واریاہ جادوٗگر یِوان، سُہ چھُنہٕ آسان حقیٖقتس منٛز کینٛہہ۔ سُہ چھُ اِنسانس چشمن جادوٗ کران، پتہٕ چھُ أمِس باسان، ہاں، واقعی یہِ چھُ دُلہن، آسان چھَنہٕ سۄ حقیٖقتس منٛز کینٛہہ۔ ہے، یہِ چھِ ییٖژاہ، مےٚ ییٖژاہ گٹرین پونٛسن ہٕنٛز، تیٚلہِ کیٛاہ چھُنہٕ پانہٕ مالدار؟ تیٚلہِ کیٛازِ 10 10 رۄپیہِ سۄمبراوان سُہ؟ تُہۍ چھِوا میٲنۍ کتھ سمجھان حظ؟ سُہ کیٛاہ سۄمبراوان تَمہِ بعد؟ تَمہِ بعد چھُنہٕ حظ پونٛسہٕ سۄمبراوان، ییٚلہِ تٔمۍ ییٖژاہ گٹرین پونٛسن ہٕنٛز، تٔمِس کتھ چھِ ضروٗرت تیٚلہِ حظ 10؟ سُے گوٚژھ بٲگراوَن وول بنُن، سُہ گژھِ نہٕ رٹن وول بنُن کینٛہہ۔ سُہ چھُ اصلی اِنسانس چشمن کران جادوٗ۔ یِتھے پٲٹھۍ بوٗزتو، زن چھُ اَسہِ چشمن جادوٗ گوٚمُت۔ کانٛہہ دپان، او، مےٚ یوٗتاہ بوٚڑ پیلس چھُ، بہٕ یوٗتاہ بوٚڑ بارٕ نفرا چھُس۔ آ، ییٚمہِ دۄہ حقیٖقی چشمہٕ کھُلن، تَمی دۄہ تَرِ اِنسانس فِکر، بہٕ اوسا پیلسس منٛز کِنہٕ بہٕ اوسُس خاکس پٮ۪ٹھ۔